Kamangar پکناون ٹھیک سُہ گوٚو لینڈ بریڈ کمانگر ٹُو اَدر پکناون ٹھیٖک سُہ گوٚو کراس بریڈ اگر بیٚنہِ تہِ بوے پکناوُن سُہ چھُ گژھان اِن بریڈ پتہٕ کٔرِتھ یِم نٔو نٔو شوق گوٚو مےٚ پتہٕ اوس مِرسِدا لٔڑکہٕ اکھ ٲسۍ موٚنٛڈ کینٛہہ کوتر پتہٕ دوٚپ مےٚ تٔمۍ مد اکھ پتہٕ دوٚپ مےٚ کینٛہہ مد دوٚپُن نہ مےٚ رٔٹ کینٛہہ یُتھُے بہٕ اچانک گوٚوُس تور تَتہِ وٕچھ مےٚ سُہ مد پنٕنۍ مد یِوان برونٛہہ کَنہِ ٹھیٖک أتھی مٔنٛزۍ ماشاء اللہ زبردست یہِ گٔے مےٚ کمانگر مین نسل اچھا مین نسل بالکل مین حظ مین دوستو آلموسٹ چھِ باقٕے سٲری حظ بٹھ تہٕ البتہ یہِ چھِ مین حظ نر بسم اللہ الرحمن الرحیم اللہم صلی اللہ سیدنا محمد وعلی آل سیدنا محمد واصحاب سیدنا محمد مبارک وسلم علیہ السلام علیکم ورحمۃ اللہ دوستو وۄمید چھِ سٲری آسان ٹھیٖک اصل پٲٹھۍ اللہ تعالیٰ تھٲینو سلامت دوستو آز چھُس بہٕ آمُت ییٚتی حظ لوکیلٹی منٛز یتھ چھِ ونان کالنی باغ بہٕ چھُس آمُت وزیر بھایس نِش أسۍ ہاوو تۄہہِ کُس کُس کوتُر چھُ یِمن أسۍ کرناوو شوق تہِ تۄہہِ تِمن ہُنٛد دوستو ویٖڈیو کٔرزیو سارنٕے سۭتۍ شیر چلو کرو أزیُک ویٖڈیو شروٗع یِم حظ گٔے وزیر بھایی السلام علیکُم تہٕ دوستو آز چھِ أسۍ یِمن نِش آمٕتۍ تہٕ وزیٖر بھایی تُہۍ ؤنۍتو مےٚ گۄڈنیٚتھ تۄہہِ کر پٮ۪ٹھ چھُ یہِ شوق حظ کران پنٛداہ وُہ ؤری یہِ اوس حظ بَچپن پٮ۪ٹھٕے کِنہٕ تۄہہِ وٕچھو کانٛہہ تہٕ تٔمِس وٕچھِتھ گوٚو شوق تہٕ یُس تۄہہِ اَتھس کیٚتھ کوتُر چھُ یہِ کیاہ چھُ رامپوٗرۍ حظ أمۍ سُنٛد شوق کرنٲیِو تُہۍ اَسہِ گوٚو رامپوٗرۍ نر حظ وٕچھو حظ دوستو یہِ حظ گوٚو رامپوٗرۍ نر وٕچھو حظ ماشاء اللہ یہِ حظ گوٚو رامپوٗرۍ نر تُہۍ وٕچھو اَصٕل پٲٹھۍ أمۍ سٕنٛدۍ چشمہٕ وغیرہ تہٕ بیٚیہِ ہاوو تۄہہِ پَر تہِ أمۍ سٕنٛدۍ حظ وٕچھو حظ ماشاء اللہ زبردست خوٗبصوٗرت پٔرِندٕ وٕچھو حظ وایبریشن چھُ عام وَنان لوٗکھ وٕچھو حظ یِمن چھِ گژھان یِمن پَرن وایبریشن تہٕ بیٚیہِ وٕچھو أمۍ سُنٛد سٹرکچر تہِ یِم چھِ حظ وُڈن وٲلۍ کوتر چھِ حظ یِم یہِ اوس نر حظ یُس تُہۍ شوق ٲسِو کران یہِ حظ چھِ أمۍ سٕنٛز مد ہاں بِلکُل وٕچھو حظ گۄڈٕ کرناوو أسۍ أمۍ سُنٛد شوق تہٕ بیٚیہِ وَنہِ وزیٖر بھایی تھوڑا أمۍ سٕنٛدِس بارس منٛز ڈِٹیل تہِ ییٚمِس کٔژ ؤری گٔے تۄہہِ نِش حظ ییٚمِس گٔے اکھ زٕ ؤری حظ اچھا اکھ زٕ ؤری وٕچھو حظ ماشاء اللہ چشمہٕ ہیٚکِو تُہۍ أمۍ سٕنٛز دوستو وٕچھِتھ تِکیازِ لایٹ چھِ یہِ تھوڑا کَم حظ تہٕ مگر أسۍ کرو کوٗشِش تۄہہِ ہاونٕچ بیٚیہِ وٕچھو اچھا اکھ سایڈ اکھ سایڈ چھِ أمِس سٹیڈی سُہ کِتھ کَنن چھِ یِوان سَمجھ اَسہِ یِم اچھا گرے چشمہٕ بِلکُل حظ دوستو تُہۍ ہیٚکِو وٕچھِتھ حظ ماشاء اللہ تہٕ بیٚیہِ ہٲیِو تُہۍ پَرٕ تہِ اَسہِ أمۍ سٕنٛدۍ وغیرہ اکھ سایڈ ٹیڈی بیاکھ سایڈ چھِ أمِس رامپوٗرِس تہٕ دوستو تُہۍ ہیٚکِو وٕچھِتھ حظ اکھ سایڈ چھِ ٹیڈی تہٕ بیاکھ سایڈ چھِ رامپوٗرۍ تہٕ یِم گٔے أمۍ سٕنٛدۍ پَر حظ وٕچھو حظ اچھا یِمن ہٕنٛدۍ پَٹھٕ وٕچھو حظ دوستو یہِ چھُ یِمنٕے ہُنٛد پَٹھ ہاں نَرپَٹھ بِلکُل حظ ماشاء اللہ تُہۍ ہیٚکِو وٕچھِتھ حظ زَبردست خوٗبصوٗرت چھُ یہِ چھِ یِمن حظ پٲٹھۍ وٕچھو حظ تہٕ واریاہ بٲے ٲسۍ وَنان ریحان بھایی تُہۍ حظ چھُو نہٕ آز کوترن ہٕنٛدۍ وِلاگ بَناوان زیادٕ کِہینۍ تہٕ فاینلی اوٚن مےٚ تۄہہِ خٲطرٕ کوترن ہُنٛد وِلاگ تہٕ مےٚ چھِ اُمید یُس یہِ ویٖڈیو آسہِ یَتھ منٛز وٕچھِو تُہۍ کوتر بہتریٖن کوتر تِکیازِ بہٕ چھُس آز خاص جایہِ آمُت وزیٖر بھایَس نِش یِم چھِ رَچھان حظ اَصٕل بوزنَس منٛز چھُ آمُت کہِ یِمن ہٕنٛدۍ کوتر چھِ آسان واریاہ زیادٕ اَصٕل رامپوٗرۍ تہٕ دوستو یہِ تہِ ہاوو تُہۍ وٕچھو حظ پیورٹی منٛز آسان یِم ماشاء اللہ تہٕ شوقیٖن چھِ یہِ واریاہ زیادٕ شوقیٖن حظ تُہۍ ہیٚکِو وٕچھِتھ حظ کوترٕ سُنٛد سٹرکچر تہِ ہاوو أسۍ تۄہہِ پَر تہِ ہاوو أسۍ تۄہہِ وٕچھو حظ دوستو ماشاء اللہ بِلکُل تُہۍ ہیٚکِو وٕچھِتھ حظ پَنجاب پٮ۪ٹھ چھِ یہِ تارنٲمٕژ حظ ماشاء اللہ تُہۍ ہیٚکِو وٕچھِتھ جال دار مد چھِ یہِ مےٚ چھِنہٕ زیادٕ حظ اِنفارمیشن آسان یِمن کوترن حظ کِہینۍ اسی لیے وزیٖر بھایی وَنہِ تۄہہِ پانے تہٕ بیٚیہِ چھُو تُہۍ زانن وٲلۍ تہِ وٕچھو حظ دوستو چشمہٕ چھِ بِلکُل حظ صاف یِوان کرسٹل یِوان ماشاء اللہ اکھ چیٖز چھِ اَصٕل حظ یِمن چھِ کوترن زَبردست کَلر حظ واریاہن جاین چھِ أسۍ بَناوان وِلاگ ماشاء اللہ یِمن چھِ واریاہ زیادٕ بہتریٖن کوتر مےٚ چھِ پَتہٕ عام لوٗکھ حظ وَنان کہِ عام کوتر باز چھِ وَنان اَسہِ اَپُز یہِ حظ چھُ ہُہ یہِ حظ چھُ یہِ تہٕ تَتھ مُتعلِق کیاہ چھُو تُہۍ وَنان مطلب یُس تہِ آسہِ تِم وٕچھ اَپُز شَپُز آسہِ نہٕ کیٚنٛہہ تِم وٕچھن أسۍ تِم چھا کَمانگر یِمن چھا پیوٹ یِمن چھا یِم چھا کراس سُہ وٕچھ تۄہہِ سورُے یَتھ منٛز حظ اچھا بِلکُل بِلکُل گۄڈٕنیٚتھٕے کَمانگر گٔے تٔمۍ سٕنٛز فیٖمیل اچھا گٔے تٔمۍ سٕنٛز فیٖمیل حظ وٕچھو حظ دوستو أمۍ سٕنٛز چشمہٕ ہاوو أسۍ یِم چھِنہٕ مین کینٛہہ یِم چھِ پَٹھٕ حظ اچھا یِم چھِ پَٹھٕ بِلکُل حظ ماشاء اللہ وٕچھو حظ یِم چھِ پَٹھٕ ہاوان اَسہِ
تہٕ مین چھِنہٕ یِم وٕنہِ ہاوان کِہیٖنۍ، تِم تہِ وٕچھو اِنشاء اللہ. یِم ہٲیِو تۄہہِ پَٹھٕے ؤنِو اَہن حظ، أسۍ ہاوو نہٕ زیادٕ ویٖڈیو سٕنٛز کِہیٖنۍ. مطلب یُتھُے پَتہٕ اگر لوٗکَن یہِ پَٹھ پَسنٛد نیچرَل، یِمَن مول موج تہِ آسہِ اَصٕل، بِلکُل بِلکُل، یِمَن مین تہِ آسہِ اَصٕل، یِمَن جَد تہِ آسہِ اَصٕل، اَہن حظ آ بِلکُل، جَدٕے ہاوان ہو سکتا ہے پَتہٕ آسان پَٹھ دامہٕ ٹھیٖک، بہٕ چھُس اَمہِ موٗجوٗب ہاوان پَٹھَس بِلکُل تاکہِ یِمَن مول موج چھا ٹھیٖک، أمِس چھا ٹھیٖک. کَمانٛگَر یُس نہٕ جَد چھُ، اَچھا یُس تۄہہِ جَد چھُ یِمَن، مطلب یِم یُس نہٕ نَسٕل چھِ تھٲومٕژ بِلکُل کَمانٛگَر مین نَسٕل ٲس، اَچھا مین نَسٕل بِلکُل مین حظ مین، اَچھا کَمانٛگَر بِلکُل. یہِ چھُو تُہۍ نَرٕز، یہِ چھُ نَرٕز ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ حظ، گۄڈٕ ہاوو تُہۍ اَسہِ أمۍ سٕنٛز چشمہٕ تہٕ پَتہٕ دَپو أسۍ یِمَن کہِ یہِ کٔتۍ کالُک حظ چھُ لگ بگ لگ بگ. یہِ چھُ آلموسٹ 5-7 وُہُر پرون، 5-7 وُہُر، یہِ چھُ زیادٕ یِمَن ہُنٛد بِلکُل زیادٕ، پَتہٕ چھِ مےٚ اورِ پٮ۪ٹھ بَنٲومٕژ نَسٕل حظ، اچھا نَسٕل بَنٲومٕژ، یہِ گوٚو نَر حظ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ حظ، یہِ گوٚو نَر، خوٗبصوٗرت نَر، یہِ چھِ أمِس چھُو تۄہہِ پَے میز، اچھا اچھا ٹھیٖک ٹھیٖک، وٕچھِو حظ دوستو، آلموسٹ چھِ باقٕے سٲری حظ پَٹھ تہٕ البتہ یہِ چھِ مین حظ نَر. یہِ کیٛازِ چھُو تۄہہِ دیُتمُت أمِس، یہِ چھا اَتھ چھا کانٛہہ وجہ آسان؟ تھوڑا وِنٹرَس منٛز دِژا مےٚ یِمَن حظ، اَہن حظ ویٖک گٔمٕتۍ حظ، اچھا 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 ٹھیٖک، اَہن حظ أمِس ٲسۍ صحت یِوان کوترَس، ٹھیٖک دوستو ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ حظ، واریاہ زیادٕ خوٗبصوٗرت کوتَر چھِ یِمَن، وٕچھِو حظ فیٖمیل حظ، اچھا ییٚکیٛاہ أمۍ سٕنٛزٕے فیٖمیل، أمۍ سٕنٛز فیٖمیل حظ، تُہۍ ہیٚکِو وٕچھِتھ دوستو، پیورِٹی منٛز چھِ یِم ماشاء اللہ زبردست خوٗبصوٗرت، لایٹ تھوڑا کَم حظ ییٚتہِ تہٕ أسۍ چھِ کوٗشِش کران کہِ أسۍ ہاوو تۄہہِ یِم صاف، وٕچھِو حظ وٕچھِو حظ یِمن ہُنٛد کَلر وٕچھِو تُہۍ، یہِ چھِ فِمیل حظ، یہِ ہِش اچھا یُس تۄہہِ ؤنِو کَمان چھُ، یہِ گوٚو یِمن ہُنٛد پَٹھ حظ، یہِ گوٚو یِمنٕے ہُنٛد پَٹھ حظ، وٕچھِو حظ وٕچھِو حظ دوستو، تُہۍ ہیٚکِو وٕچھِتھ اَصٕل پٲٹھۍ، وٕچھِو حظ دوستو، مےٚ چھِ پَتہٕ وَنان کہِ رِہان بھایہِ ژٕ حظ چھُکھ ہر أکِس کوترَس وَنان اَصٕل، مگر سیٖریَسلی تِکیٛازِ آز وٕچھ مےٚ سیٖریَسلی واریاہ زیادٕ اَصٕل کوتَر، تِکیٛازِ کَلَر وٕچھِو حظ تُہۍ کَلَر، مطلب پیورٹی منٛز چھِ یِم کِرٛسٹَل چھِ یِم کوتَر حظ، تُہۍ ہیٚکِو وٕچھِتھ پانہٕ تہِ، یہِ چھِ پَٹھ أمۍ سُنٛد ہاں، ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ حظ دِوان کیٛاہ چھِ یِم أمۍسٕے جورٕ سُنٛد، اے مطلب تُہۍ چھِو نہٕ کرٛاس وغیرہ یِمَن کَران کِہیٖنۍ، کرٛاس مطلب چھُ یُس اَسہِ کرٛاس یِوان کَرنہٕ اگر بیٚنہِ تہِ بوے لَڑاوُن سُہ تِم پَتہٕ اِن بریٖڈ گژھان، اَہن حظ اِن بریٖڈ، کَمانٛگَر تہِ کَمانٛگَر لَڑاوُن سُہ چھُنہٕ اِن بریٖڈ گژھان کِہیٖنۍ حظ، یہِ چھُ بِلکُل حظ، ہُہ چھُ أکِس نہٕ بیٚکِس کَمانٛگَر جورٕ سُنٛد مَد، یہِ چھُ مین نَر سُنٛد پَٹھ، لایِن بریٖڈ ہِنٛدِس بارَس منٛز کیٛاہ چھُو تُہۍ وَنان، لایِن بریٖڈ چھُ یُس آسان چھُ مطلب اگر أسۍ کَمانٛگَر ٹُو کَمانٛگَر پَکناوُن، ٹھیٖک، سُہ گوٚو لایِن بریٖڈ، لایِن بریٖڈ، یا کَمانٛگَر ٹُو اَدَر پَکناوُن، ٹھیٖک، سُہ گوٚو کرٛاس بریٖڈ، کرٛاس بریٖڈ، اگر بیٚنہِ تہِ بوے پَکناوُن سُہ چھُ گژھان اِن بریٖڈ، تہٕ چلو واریاہ زیادٕ شُکرِیا، تھوڑا اِنفارمیشَن تہِ چھِ ییٚمہِ سۭتۍ گین گژھان، تہٕ یہِ کیٛاہ چھُ تۄہہِ اَتھَس کیٚتھ، کَمانٛگَر سیٖبے کَمانٛگَر، اچھا سیٖبے کَمانٛگَر، وٕچھِو حظ کَلَر چھُو تُہۍ دوستو وٕچھان حظ، یِمَن چھِ تھوڑا ڈِفرَنٛٹ ڈِفرَنٛٹ کَلَر، تُہۍ ہیٚکِو وٕچھِتھ زَبردَست خوٗبصوٗرت ماشاء اللہ، وٕچھِو حظ دوستو، اگر أسۍ تۄہہِ ہاونہِ بیٚہمو یِم کوتَر، یِم چھِ لگ بگ کوتَر 70-80 حظ، تہٕ تیٚلہِ چھِ اَسہِ واریاہ زیادٕ بوٚڑ حظ بَنان ویٖڈیو، کوٗشِش کَرو أسۍ کہِ أسۍ کَرناوو یِمَن ہُنٛد شوق تۄہہِ یَتھ حظ، اَہن حظ آ بِلکُل بِلکُل، مگر بِلکُل تُہۍ چھِو نہٕ حظ ہاوان پَٹھ، أمِس سۭتۍ چھِ اَسہِ نَنان کہِ یِمَن ہٕنٛدۍ مٲل موج کیٛاہ آسہِ، کامَن سینٕس بِلکُل، اگر یِم آسَن اگر مول موج آسہِ پَٹھ تہِ نیران صحیح کِہیٖنۍ، بِلکُل بِلکُل، پَتہٕ ہاو بہٕ تۄہہِ اکھ جور ییٚمِس جور سُنٛد پَٹھ حظ، بِلکُل اچھا پَٹھن ہُنٛد پَٹھ جور، یہِ گوٚو میل حظ، اچھا یہِ گوٚو میل حظ دوستو، یِمن ہُنٛد کَرناو تۄہہِ لاسٹَس تہِ پَتہٕ سورُے، تُلو یِمن شاٹ اکھ، سُہ فیٖمیل حظ، اچھا یہِ چھِ فیٖمیل بِلکُل حظ، وٕچھو حظ دوستو، نہ چاہتے ہوئے تہِ چھُ ویٖڈیو حظ بوٚڑ گژھان، مگر کیٛاہ کَرو، یہِ چھُ شوق حظ، أسۍ چھِ چاہان کہِ أسۍ ہاوو تۄہہِ سٲری آلموسٹ ییٖتیٛاہ تہِ پاسِبٕل گژھن یَتھ ویٖڈیوَس منٛز، یہِ چھُ شوقیٖنَن خٲطرٕ حظ یہِ ویٖڈیو،
پتہٕ چھِ واریاہ دوس ونان کہِ ریٹ وغیرہ کیاہ ویڈیو ٲسِو تُہۍ سورُے واچ حظ کران أتی لگہِ تۄہہِ پانہٕ تہِ پاے حظ ییٚلہِ تُہۍ ویڈیو کٔرِو واچ ییٚلہِ تُہۍ اصل پٲٹھۍ وٕچھِو ویڈیو فیروز پوٗری مادس بالکل حظ تِم چھِ فیروز پوٗر فیٖمیل زٕ مےٚ حظ ٹھیٖک اکھ فیٖمیل حظ ماشاء اللہ تُہۍ ہیٚکِو وٕچھِتھ دوستو پانہٕ تہِ کوتر چھِ واریاہ زیادٕ اَصٕل یِمن فیروز پوٗری ہاں فیروز پوٗری حظ وٕچھِو حظ أمۍ سٕنٛدۍ یِم پار تہِ زیادٕ تر کیاہ چھُ تۄہہِ ییٚتہِ کمانگر کمانگر بالکُل دوستو یہِ ویٖڈیو چھُ زیادٕ تِمن خٲطرٕ یِم کمانگر ہٕنٛدۍ شوقیٖن آسن تہٕ شوق تہِ کرناوو تۄہہِ تِکیازِ واریاہ کٲلۍ آز یِتھ کٔنۍ اَسہِ یِمن ہُنٛد شوق کران کوترن ہُنٛد شوق تہٕ وزیٖر صٲبس چھِ بیٚیہِ اکھ کیاہ تانۍ حظ اتھ سۭتۍ یہِ کیاہ چھُ سر یہِ گوٚو ییٚمۍ سُنٛد پَتھس اچھا یُس اوٚتانۍ ہوو تۄہہِ بالکُل اچھا نِلہٕ تُہۍ ؤنۍ تو حظ مےٚ اکھ کَتھا تۄہہِ چھو حظ زِندگی منٛز زانٛہہ چھِڑی مٲری کٔرمٕژ تِکیازِ اَتھ پٮ۪ٹھ ووت اوترٕ پٮ۪ٹھ بحث گژھان تُہۍ کیاہ چھِو اَتھ بارَس منٛز وَنان کٲنٛسہِ ووٚن نہٕ یُتھُے مےٚ سٹاٹِنٛگ کٔرِتھ یِم نٔو نٔو شوق گوٚو مےٚ پَتہٕ اوس رِشتہٕ دار لٔڑکہٕ اکھ ٲسۍ تِمو دوٚپ کوتر پَتہٕ مَد اکھ حظ پَتہٕ اچانک گوٚوُس تور تَتہِ وٕچھ مےٚ سُہ مَد پَنٕنۍ مَد دِوان برونٛہہ کَنہِ ٹھیٖک أتھی وٕچھ بہٕ تُلُس اَتہِ اچھا ٹھیٖک تہٕ ایٚکچُؤلی ووٚن اوترٕ لٔڑکَن کہِ دوٚپُن ییٚتہِ اوس اکھ شوقیٖن اکھ زَبردست مَگر تٔمِس ہسا رٔٹِکھ واریاہ کوتر تہٕ تٔمۍ ہسا کٕنۍ کھٹٮ۪ن پونٛسَن کوتر تہٕ تَمہِ موٗجوٗب چھُس بہٕ دَپان کہِ مےٚ ہسا چلو اکھ أسۍ وَنو اکھ یَتھ کَمپین اکھ کہِ یَتَس جایہِ بہٕ گژھٕ کہِ بہٕ ہسا دَپہٕ کہِ ہر أکِس کہِ یہِ چھِڑی مٲری وغیرہ کٔرِو بنٛد تہٕ یِتھ کٔنۍ نیٚبرٕ چھِ لوٗکھ اکھ أکۍ سُنٛد کوتُر تِم چھِ اگر چھَتَس پٮ۪ٹھ یی رَٹان چھِنہٕ یِم کِہیٖنۍ خاص کر سُہ چھُ گژھان تٔمِس بازَس خٲطرٕ مُشکِل ییٚمہِ پٮ۪ٹھ کوترَس پٮ۪ٹھ یا واریاہ محنت آسہِ کٔرمٕژ بِلکُل بِلکُل خٲطرٕ چھُ واریاہ مُشکِل بیٚیہِ سُہ گژھان واریاہ مُشکِل کیازِ تٔمۍ چھِ آسان تَیار کوٚرمُت کوتُر تَیار کوٚرمُت یا پَنُن کوتُر پَتہٕ مطلب غلطی سۭتۍ چَلان چَلان ساروی کھۄتہٕ اَصٕل پَزِ یُس تہِ کانٛہہ کوتُر رَچھِ تٔمِس پَزِ سُہ واپَس دیُن تَمہِ سۭتۍ چھُ اکھ ماہِ محبت پَنٕنۍ بَڑان بِلکُل تہٕ یہِ کیاہ چھُ تۄہہِ اَتھَس کیٚتھ وٕنکیٚنَس میل حظ اچھا میل أمۍ سُنٛد أمۍ سُنٛد پَٹھَس اچھا پَٹھ أمۍ سُنٛد ماشاء اللہ تُہۍ ہیٚکِو وٕچھِتھ دوستو ویٖڈیو کٔرۍزیو سارنٕے سۭتۍ شِیر تِکیازِ واریاہ شوقیٖن چھِ آسان پرٛاران یِمن أتی واتہِ واریاہَن نِش یہِ ویٖڈیو تِکیازِ شوق تہِ گژھِ اچھا مَد وٕچھِو حظ آز کَرنو اَسہِ تۄہہِ سِٹیپ وایز حظ کَرنو آز تۄہہِ شوق اَسہِ آز ڈِفرَنٛٹ طٔریٖقَس منٛز آز شوق اَکھ کہِ اَسہِ ہٲے گۄڈنٮ۪تھ پَٹھٕ پَتہٕ ہٲے یِمَن ہٕنٛدۍ جَد تہِ تہٕ پَٹھَن ہٕنٛدۍ پَٹھ تہِ ہٲے اَسہِ تۄہہِ ماشاء اللہ تُہۍ ہیٚکِو وٕچھِتھ زَبردست وٕچھِو حظ بے شُکُر بِلکُل یِم حظ گٔے پَر یِمَن ہٕنٛدۍ خوٗبصوٗرت پَر تہٕ وۄنۍ کَرو حظ أسۍ ویٖڈیو اینٛڈ کِنہٕ بیٚیہِ تہِ ہٲیِو تُہۍ کینٛہہ فاینٔلی ہٲیِو حظ اَسہِ کینٛہہ کِنہٕ وۄنۍ کَرو أسۍ ویٖڈیو اینٛڈ تِکیٛازِ ویٖڈیو گوٚو واریاہ زیادٕ بوٚڑ دوستو مگر یہِ چھِ شوق حظ تہٕ شوق چھِنہٕ اَسہِ یَلہٕ ترٛاوان کِہیٖنۍ اَسہِ ووت مےٚ باسان ترٛےٚ مِنٹہِ پٮ۪ٹھٕے وَنان کہِ أسۍ ہاوو تۄہہِ وۄنۍ کَمٲے أسۍ ہاوو تۄہہِ کَمٲے مگر فاینٔلی ہاں بیٚیہِ لاسٹ جورٕ اَکھ ہاوو تۄہہِ دوستو سُہ چھُ وَنان وزیٖر صٲب کہِ بہٕ ہسا ہاو سُہ پَٹھ جورَے تۄہہِ فاینٔلی لاسٹ جورٕ اَکھ ییٚمیُک شوق أسۍ تۄہہِ کَرناوو یہِ کیٛاہ حظ چھِ سَر کَمانٛگر حظ کَمانٛگر بِلکُل زَبردست ماشاء اللہ واریاہ زیادٕ خوٗبصوٗرت بہٕ ہا ییٚمہِ سُنٛد تۄہہِ بیٛاکھ پَٹھ جوڑ تہِ ماشاء اللہ تُہۍ ہیٚکِو وٕچھِتھ زَبردست وۄنۍ ہا بہٕ أمۍ سۭتۍ جوڑ سُنٛد پَٹھ جوڑ اَکھ لاسٹَس پٮ۪ٹھ حظ ٹھیٖک یُس مےٚ اوٚتامَتھ تھوٚو تۄہہِ جوڑ ییٚتہِ چھُ تٔمۍ سُنٛد پَٹھ حظ بیٛاکھ پَٹھ جوڑ حظ اچھا اچھا گوٚو میل اچھا میل بِلکُل حظ وٕچھِو حظ ماشاء اللہ یہِ گوٚو میل تہٕ ییٚمہِ سٕنٛز ہاوو تۄہہِ چشمہٕ چشمہٕ ییٚتہِ ہاوو بیٚکہِ سٕنٛدۍ تہِ ہاوو تۄہہِ چشمہٕ زَبردست آ اگر تھوڑا وٕچھِو وٕچھِو حظ زَبردست تہٕ خرٲبی وٕچھِو نہٕ تۄہہِ دوستو کُنے تہِ پَرَس تِکیٛازِ عام چھِ آسان اَڑٮ۪ن پَرکُٹٲے وغیرہ ہُہ یہِ تہٕ آلموسٹ وٕچھِو تۄہہِ سٲری پَر حظ یِمَن اَصٕل فیٖمیل أمۍ سٕنٛز تہِ یورٕ أمۍ سُنٛد چھُ ٹھیٖک
یِم گٔے میل زٕ. اچھا میل. ماشاء اللہ. بس ماشاء اللہ واریاہ زیادٕ خوٗبصوٗرت. اچھا مین مین اچھا مین اکھ جوڑ تہٕ پٹھٕ ترٲیِتھ ترٲیِتھ تُہۍ اندر. دوستو ویٖڈیو کٔرزیو سانہِ سۭتۍ شیر. سمکھو أکِس نٔیِس ویٖڈیوس منٛز. توٚتام اسلام علیکُم.